إلا بالله العلي العظيم. حسبنا الله، نعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين الذي لا يبلغ مدحته القائلون ولا يحصي نعماءه العادون ولا يؤدي حقه المجتهدون، الذي لا يدركه بعد الهمم ولا يناله غوص الفطن، الذي ليس لصفته حد محدود ولا نعت موجود ولا أجل ممدود ولا وقت معدود، الذي أحمده كثيرا وأشكره دائما على السراء والضراء والشدة والرخاء، وأؤمن به وبملائكته وكتبه ورسله، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيما من سمي في الآفاق بأحمد وفي الأرض بأبي القاسم المصطفى محمد. الصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين الذين أذهب الله عنهم الرجس وطهر. واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال رسول الله صلى الله عليه وآله وسلم: لست أحب أن أرى الشاب إلا غازلا في حالين، أم عالما أم متعلما. صلوات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سارنٕے گۄڈٕنیتھ چھِ خۄداوندِ مُتعال سُنٛد شُکر بجا اَنان کہِ تٔمۍ دیُت توفیٖق تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز محرمہٕ کہِ ییٚمہِ سٔتمہِ شبہٕ قرآن تہٕ حدیث پٮ۪ٹھٕ کُنہِ حدس تانٮ۪تھ استفادٕ کٔرِتھ تُہنٛدِس خدمتس منٛز یِم نُکات پیش کرنُک۔ تشکر چھِ کران یِم بانیانِ حضرت چھِ، ییٚمہِ انتظامیہ چھِ مکتبِ امامیہ تنظیم المکاتب، تِمو کوٚر ییٚمیُک سنٛز مجلس ہُنٛد۔ خۄداوند مُتعال تھٲیِن یِمن سارنٕے سلامت، مُشکِلاتن کٔرنکھ آسان، سانٮ۪ن مُشکِلاتن تہِ کٔرِن آسان۔ یِمو التماسِ دُعا کوٚرمُت چھُ، کٲنٛسہِ اگرے حاجت چھُ، خۄداوند مُتعالس دِمو پاس، بپاسِ حضرت ابوالفضل العباس علیہ الصلوۃ والسلام و باب الحوائج حضرت علی اصغر علیہ الصلوۃ والسلام۔ خدایا، سانٮ۪ن نیک نام بنام حاجات کر روا، نیک نام بنام حاجات تھاو روا، دینی دنیاوی حاجات تھاو روا۔ خدایا، کٲنٛسہِ اگر مُشکِل چھِ یتھ جمعس منٛز، اگر کٲنٛسہِ مُشکِل چھِ، بپاسِ مُشکِل کُشا علی ابن ابی طالب علیہ السلام، مُشکِلاتن کرُس آسان، ییٚمہِ آنہٕ کرُس مُشکِلاتن آسان، ییٚمہِ آنہٕ یِم تہِ مُشکِلات چھِ سارنٕے کرُس آسان۔ خدایا، امریکہ اسرائیل کرُن نیست و نابود، یِم تِمن پُشت پنٲہی کران سٲری کرُکھ نیست و نابود۔ ایرانس کر فتح و نصرت عطا، حزب اللہ لبنانس کر فتح و نصرت عطا، عراقس یمنس منٛز یِم مومنین لڑان تِمن سارنٕے کر فتح و نصرت عطا۔ سٲنۍ مرحوٗمین کرُکھ دٲخلِ جنت، یِہنٛز قبر کر پُر نوٗر، سون امام کرُن ثانی عہد ظہوٗر، تِہنٛدِ دیٖدار سۭتۍ کر سانہِ گۄناہ گار چشمہٕ پُر نوٗر۔ ہدیہ محمد و آل محمد صلوات۔ سٮ۪ٹھاہ معذرت چھُس منٛگان کہِ نٮ۪مازِ وقتس وٲتۍ نہٕ برابر کینٛہہ، تَتھ ٲسۍ وجوٗہات کہِ یِم اَسہِ عام طور آسان چھِ، ییٚمہِ کہِ وجہ سۭتۍ اَسہِ چھِ بنٛد گژھان سورُے، پتہٕ چھِنہٕ أسۍ ہٮ۪کان نیٖرِتھ کِہیٖنۍ۔ تہٕ بیٚیہِ چھُس معذرت خواہی کران کہِ وقت چھُ واریاہ کم، حالانکہِ بنا ٲس یہِ کہِ نٮ۪مازِ سۭتۍ گژھِ شروٗع، تہٕ بالٲخٕر کُنہِ ساتہٕ چھِ مسٲیِل تِتھۍ آسان کہِ مجبوٗرن چھِنہٕ برابر ہٮ۪کان أسۍ تِمن چیٖزن پٮ۪ٹھ عمل کٔرِتھ کینٛہہ۔ یہِ چھِ مجبوٗری آسان، عُذر چھُ آسان، یہِ ہٮ۪کو سمجھِتھ۔ تہٕ وۄنۍ یَتھ حدس تانٮ۪تھ ییٚتہِ نَس تُہنٛدِس خدمتس منٛز چھُس، تَتھ منٛز کَرٕ کوٗشِش أتھۍ کم وقتس، قلیل وقتس منٛز پنُن موضوع، حالانکہ موضوع اوس واریاہ وسیع تہٕ مےٚ اوس پننہِ جایہِ تھوٚومُت کہِ بہٕ رَٹہٕ 2 گٲنٛٹہٕ تُہنٛدۍ، مگر وۄنۍ چھُنہٕ تیوٗتاہ اِمکان کِہیٖنۍ تہِ، وۄنۍ چھُ واریاہ کم کَرُن۔ تُہۍ تہِ چھِو حتماً تھٔکۍمٕتۍ ٲسِو، عزادٲری چھِو کران، خۄداے تھٲینو عزادٲری قبوٗل، جناب زہرا روٗزنو رٲضۍ انشاءاللہ تعالیٰ۔ تہٕ حقیٖقی امام زمانہ سٕنٛدٮ۪ن حقیٖقی مانن والٮ۪ن منٛز تہٕ تٔمۍ سٕنٛدٮ۪ن حقیٖقی ناصرن منٛز کٔرنو خۄداے محشوٗر۔ موضوع میون آسیو تۄہہِ وٕچھمُتُے تہِ، موضوعس چھُ ناو عاشورٲیی جوان۔ حالانکہ سانٮ۪ن بُزرگن گژھِ نہٕ گژھُن کینٛہہ، ییٚتہِ چھِ جوانن مُتعلق کتھ گژھان، نہ، عاشورٲیی جوان چھُ، مگر درس چھُ سارنٕے خٲطرٕ انشاءاللہ تعالیٰ۔ یہِ درس یُس زن کربلا چھُ اَسہِ دِوان، اَتھ منٛز نہ چھُ لۄکٹہِ سٕنٛز شرط، نہ چھِ بٔڑۍ سٕنٛز تہٕ نہ چھِ بُزرگن سانہِ ہٕنٛز شرط، بلکہِ اَتہِ یُس تہِ یِوان چھُ، سُہ چھُ نیران اَتہِ پنُن دِل نوٗرٲنی بنٲوِتھ۔ چاہے سُہ حبیب ابن مظاہر یُس 90 وُہُر اوس، یا چاہے حضرت علی اصغر علیہ الصلوۃ والسلام یُس اَسہِ درس دِتھ چھُ نیران۔ یہِ چھُ مکتب کربلا چھُ یُتھُے مکتب۔ مکتب کربلا چھُ، سٲنۍ جوان چھِ خۄدایَس حوالہٕ ییٚتنَس، یِمن چھُ نوٗرٲنی دِل انشاءاللہ، ییٚمہِ کھۄتہٕ نوٗرٲنی دِل گژھِ یِمن انشاءاللہ أزکہِ شبہٕ کہِ پاسہٕ۔ خۄداوندِ مُتعال دِنکھ توفیٖق۔ اکھ صلوات پٔرِو۔ بہٕ کرٕ واریاہ وۄنۍ خُلاصتاً عرض تُہنٛدِس خدمتس منٛز۔ مولا حسین علیہ الصلوۃ والسلام چھِ ییٚلہِ نیران چھِ، نیران کربلا خٲطرٕ، علیکم السلام ورحمۃ اللہ، ییٚلہِ نیران چھِ، پانے چھِ کربلہُک ہدف بیان کران، پانے چھِ فرمان، بہٕ کمہِ موٗجوٗب درٛاس۔ بارہا آسہِ تۄہہِ یہِ چیٖز بوٗزمُت، بارہا آسہِ تۄہہِ یہِ کنن گوٚمُت تہِ، بارہا آسہِ کۭتِہو پوٚرمُت تہِ، مُطالعہٕ کوٚرمُت۔ ییٚتہِ چھِ اہلِ مُطالعہ، یِم یَتھ مکتبس تہِ وابستگی آسان تھاوان، تِم آسان ضروٗر مُطالعہٕ تہِ کران کِتابن۔ یہِ آسیو ضروٗر تہِ تۄہہِ پوٚرمُت تہِ پننہِ جایہِ کہِ امام کیٛاہ فرماوان، واللہ انی لم اخرج اشرا ولا بطرا ولا مفسدا ولا ظالما، بلکہِ بہٕ کمہِ موٗجوٗب درٛاس؟ خرجت لطلب اصلاح امت جدی رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کمہِ موٗجوٗب درٛاس؟ اصلاح کرنہِ۔ یہِ چھُ واضح، یہِ آسہِ تۄہہِ پوٚرمُت تہِ، یہِ آسہِ سمجھمُت تہِ۔ سمجھُن چھُ، مےٚ کوٚر، میون موضوع چھُ، یہِ چھُ وسیع موضوع، مگر اکھ ہنہ کڑو امہِ منٛزٕ، اکھ کوٗنہ اکھ کڑو امہِ منٛزٕ، اکھ لۄکٕٹ اکھ چھل تُلو امہِ موضوع منٛز، تھوڑا بہت سمجھو۔ ناو تھوو عاشورٲیی موضوع، مگر مُراد کیٛاہ چھُ عاشورٲیی موضوع؟ مُمکِن چھُ بہٕ کرٕ نہٕ زیادٕ عاشوراہس نسبت کتھ کینٛہہ، مگر عاشورٲیی موضوع مُراد کیٛاہ چھُ؟ یعنی اکھ خاص صفت، اکھ خاص اکھ صفت، خاص اکھ خصلت، خاص اکھ نظر، خاص اکھ نظریہ، خاص اکھ نہج، یۄس زن کوٚت چھِ انسانس نِوان؟ کربلا۔ یہِ خاص اکھ نظر، خاص اکھ نہج۔ کربلا پوٚر اَسہِ، اَسہِ چھِ پتہ، اَتہِ چھُ علی اکبر علیہ السلام، اَتہِ چھُ حضرت قاسم علیہ السلام، یِمن منسوٗب چھُ أزیُک شب۔ اَتہِ چھُ اَسہِ یِوان حُر ہیوٗ شخصیت علیہ الصلوۃ والسلام نظرِ گژھان، زہیر بن قین، یِم ہی شخصیت چھِ مدِ نظر گژھان۔ یہِ چھُ پَے، یہِ چھُ وٲتۍ، یہِ زانن سٲری کربلاہس منٛز کیٛاہ کوٚر یِمو، کربلاہس منٛز کِتھ کٔنۍ کٔر یِمو جان فِشٲنی، کٔمِس پٮ۪ٹھ؟ پننِس اِمامس پٮ۪ٹھ۔ یہِ چھُ پتہ اَسہِ۔ مگر مسلہٕ چھُ امہِ برونٛٹھُک، امہِ برونٛٹھُک قدم۔ توے کوٚرُم عرض، عاشورٲیی جوان، مےٚ چھُ پتہ یُس عاشوراہس منٛز جوان اوس، یہِ کیٛاہ چھُ، یہِ پوٚر مےٚ۔ مگر عاشورٲیی جوان یعنی صفت، اکھ خاص صفت ہٮ۪تھ، یۄس صفت تٔمِس کوٚت نِوان چھِ؟ کربلا۔ یہِ روٗد نہٕ مکس منٛز، یہِ روٗد نہٕ مدیٖنس منٛز، یہِ چھُنہٕ روزان یمنس منٛز، یہِ چھُنہٕ کوفس منٛز بیٚہوان کینٛہہ، یا یہِ چھُنہٕ وتہِ کربلا برونٛٹھٕے امام حسین علیہ السلامس أتھی تراوان کِہیٖنۍ، بلکہِ کیٛاہ چھُ کران؟ أمۍ سُنٛد روح، أمۍ سٕنٛز عقل چھِ ونان، نہ، آز چھُ اَسہِ واتُن کربلا۔ یہِ چھُ ہر أکِس زمانس منٛز درس۔ ہر أکِس زمانس منٛز چھُ اَسہِ جوان کُس ضوٚرتھ؟ عاشورٲیی جوان، ییٚمِس منٛز تِم صفت آسن، پگاہ اگرے کربلٲیچ ہِش صورت حال گٔیہِ، یہِ نہ گژھِ نہٕ تَمہِ وِزِ زٔمیٖن کرُن خٲلی کِہیٖنۍ۔ یہِ چھُ واضح اَسہِ تھاوُن گۄڈٕنیتھٕے۔ ہے، تُہۍ چھِو پانہٕ اہلِ مطالعہ، میٲنۍ آسن شاید اشارات، تۄہہِ آسیو حتماً یِمن چیٖزن ہُنٛد علم۔ مُمکِن چھُ تذکر، اسبابِ تذکر آسہِ، مُمکِن چھُ یاداوری، بعنوانِ یاداوری گژھِ أزیُک۔ تہٕ یاداوری کرنس منٛز، تذکر کرنس منٛز چھُنہٕ عٲب اَسہِ کٕہٕنۍ تہِ۔ علیکم السلام۔ کیازِ؟ خۄداے سٕنٛز سُنت چھِ یاداوری کرٕنۍ، خۄداے سٕنٛز سُنت چھِ بیٚیہِ تہٕ بیٚیہِ پھِرُن۔ أسۍ چھِ قرآنس منٛز پران، "کُلُّ نفسٍ ذائقۃ الموت"۔ کٔژِ لٹہِ چھِ قرآنس منٛز آمٕژ؟ ترٛیٚیہِ لٹہِ یہِ آیت۔ خۄدایَن کیازِ ووٚن ترٛیٚیہِ لٹہِ؟ تذکر، یاداوری۔ یُتھ نہ مٔشِتھ گژھی، یہِ تھاو ژٮ۪تس یہِ کتھ کہِ ژےٚ تہِ چھُ ییٚمہِ دُنیا گژھُن۔ یاداوری۔ خۄداے پان قرآنس منٛز فرماوان کہِ "فذکر ان نفعت الذکریٰ"۔ بیٚیہِ پھِر، بیٚیہِ کرناو یاد، بیٚیہِ دیٛانو یاد دہٲنی۔ أسۍ چھِ کربلا ییٚلہِ یِوان چھُ، ؤری چھُ مۄکلان یا ؤریَس منٛز چھِ آسان شب اَسہِ، أسۍ چھِ بیٚیہِ تہٕ بیٚیہِ تِمے کتھٕ پھِران، بیٚیہِ سُے مقتل، بیٚیہِ تِمے رٮ۪وایتہٕ، بیٚیہِ سُے حضرت قاسم علیہ الصلوۃ والسلام سٕنٛز شہادت۔ کٕہٕنۍ چھُنہٕ وَنان کہِ یہِ کیٛازِ چھُنہٕ نوٚو اَتھ منٛز بَنان، چندٕ منٛز ما کَڑِ مقتل، یہِ کیٛازِ أسۍ بیٚیہِ پَران؟ خۄداے کیٛاہ فرماوان؟ "ان نفعت الذکریٰ"، تاکہِ تۄہہِ مِلیو اَمہِ سۭتۍ نفع۔ بیٚیِس جایہِ تہِ فرماوان، "فإن الذکریٰ تنفع المؤمنین"۔ یہِ پھِرُن تہٕ پھِرُن کمن چھِ نفع واتناوان؟ مومنیٖنن۔ لہذا الحمدللہ، ییٚتٮ۪ن چھِ مومنیٖن بِہِتھ، ییٚتٮ۪ن چھِ اہلِ بیتن حقیٖقی شیعہ بِہِتھ۔ اگر بیٚیہِ گژھِ اَکہِ لٹہِ تکرار اَمہِ چیٖزُک، یہِ چھُ زانُن کہِ یہِ چھُ اَسہِ خٲطرٕ یاداوری اکھ، تہٕ اَسہِ چھُ بیٚیہِ وٕچھُن، مےٚ ما چھِ کُنہِ جایہِ اصلاح کرنٕچ ضروٗرت۔ ہُہ کربلا ییٚمہِ ساتہٕ گژھِ کانٛہہ نفر، دَپہِ اصلاح چھِ کرٕنۍ اُمتس، تٔمِس کیٛاہ چھِ گۄڈٕنٮ۪تھ کرٕنۍ؟ پننِس نفسس اصلاح۔ اوہ، ضروٗری چیٖز چھُ، اَمہِ ورٲے اَندِ نہٕ کینٛہہ۔ اگر نہٕ نفسس گژھِ اصلاح، بہٕ وَنہٕ مےٚ چھِ معاشرس اصلاح کرٕنۍ۔ معاشرس اصلاح کرنہٕ خٲطرٕ گژھِ جوان آسُن، ییٚمِس أسۍ وَنو عاشوٗرٲیی جوان۔ لہذا چھِ أتھۍ چیٖزس پٮ۪ٹھ أسۍ غور و فکر گژھِ سٲرٕے آسٕنۍ أتھۍ پٮ۪ٹھ۔ امام فرماوان، واللہ، خۄداے سُنٛد قسم چھُس، بہٕ نسا درٛاس نہٕ یِتھَے کٔنۍ، بہٕ درٛاس نہٕ فکر کرنہٕ ورٲے، بہٕ درٛاس نہٕ ظُلم کرنہٕ کِہیٖنۍ نہٕ، بلکہِ بہٕ کَمہِ موٗجوٗب درٛاس؟ بہٕ درٛاس اصلاح کرنہِ پننِس جد سٕنٛدِس دیٖنس، اصلاح کرنہِ۔ مولاہس سۭتۍ یِم زن سٲری کاروان اوس، یِم کربلا وٲتۍ، یِم شہیٖد گٔے یا یِم نہٕ شہیٖد گٔے، یِم زن اسیٖر کٔرِتھ نِیِکھ، یِمو کُس منہج اوس روٚٹمُت؟ کٔمۍ سُنٛد؟ مولا حسین علیہ السلام سُنٛد۔ منہج چھُ تٔمۍ سُنٛدُے۔ یہِ ما ہیٚکہِ گٔژھِتھ کہِ کربلا وٲتِتھ آسہِ کانٛہہ نفر، پتہٕ وَنہِ یہِ چھُنہٕ مولا سٕنٛدِس منہجس پٮ۪ٹھ پکان، العیاذ باللہ، یہِ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ حتیٰ کہِ امام حسین علیہ الصلوۃ والسلام چھُ دٔہمہِ شبہٕ وَنان تہِ یِمن، کیٛاہ چھُکھ وَنان؟ کہِ وۄنۍ گوٚو اَنہِ گوٚٹ، یا اَنہِ گوٚٹ بنٲیِو اکھ سُہ ژلنُک اکھ پھنٛد تہٕ نیٖرِو ییٚتہِ، نیٖرِو۔ یِمن چھِ مےٚ سۭتۍ کٲم، یِمن چھُس بہٕ کرُن قتل، نیٖرِو۔ تِم کیٛاہ چھِ فرماوان تورٕ؟ اَکہِ اَکہِ چھِ وۄتھان۔ گۄڈٕنیتھٕے چھُ سارنٕے کھۄتہٕ برونٛٹھ وۄتھان حضرت ابوالفضل عباس علیہ السلام۔ فرمووُس، مولا، ہیٚکہِ نہٕ گٔژھِتھ۔ میٲنۍ یِم بٲے تہٕ بہٕ، أسۍ دِمو گۄڈٕ پنٕنۍ سر تُہنٛدٮ۪ن پادن پٮ۪ٹھ۔ یہِ چھُ عاشوٗرٲیی جوان۔ یا یِتھَے کٔنۍ چھِ وۄتھان باقٕے تہِ، یِم زَن اَسہِ مسلم بن عوسجہ ہِش شخصیت دَپان، اے مولا، اگرے بہٕ مارنہٕ یِمہٕ، بہٕ قتل گژھٕ، بیٚیہِ کرنم زِندٕ، بیٚیہِ گژھٕ قتل، ستھِ لٹہِ گژھِ یی، مگر بہٕ کرٕ نہٕ تُہُنٛد دامن ترٛاوٕ نہٕ بہٕ یَلہٕ کِہیٖنۍ۔ یہِ چھُ عاشوٗرٲیی جوان۔ وٕچھِو وۄنۍ، خۄداوندِ مُتعال قرآنَس منٛز فرماوان، "یوم ندعو کل اناس بامامہم"۔ أزکِس زمانس منٛز، ہر کُنہِ زمانس منٛز چھُ اکھ امام آسان، اکھ ہٲدی آسان، یُس ہدایتس کُن نی۔ ہر أکِس جوانس گژھِ پگاہ سوال، ہر أکِس جوانس گژھِ سوال، وَن سا، چون امام کُس اوس؟ یہِ وَنہِ ہے امام علی علیہ السلام، سُہ چھُ حتماً۔ نہ، دَپٮ۪س نہ، پننہِ وقتُک امام کُس اوسُے؟ ژےٚ پرزنوتھا نا؟ ژےٚ سمجھوتھا نا؟ ژےٚ کٔرتھا فکر تٔمِس پٮ۪ٹھ؟ ژےٚ وٕچھتھا کِتابن منٛز سُہ کیٛاہ یژھان مےٚ غیبت کِس دورس منٛز؟ مےٚ سمجھا یہِ چیٖز؟ عاشوٗرٲیی جوان، عاشوٗرٲیی جوان چھُ سُہ، ییٚمہِ ساتہٕ حضرت قاسم علیہ الصلوۃ والسلامس پرٛژھان چھِ، "اے قاسم، وَن سا، موت کیٛاہ چھُ ژےٚ باسان؟" کیٛاہ فرمووُکھ؟ فرمووُکھ، "احلیٰ من العسل، احلیٰ من العسل"، ماچھِ کھۄتہٕ میوٗٹھ چیٖز۔ یہِ چھِ تربیت، عاشوٗرٲیی جوان سٕنٛز تربیت۔ أزکِس زمانس منٛز وٕنی أسۍ ییٚتنَس اَتھ مُتعلِق کَتھ گژھان، اَسہِ چھِ جوان ییٚکیٛاہ خۄدایَس حوالہٕ یِم کٲم چھِ کران۔ جان کٲم کٔرٕکھ، مرثین پٮ۪ٹھ بنووُکھ یہِ ایپلیکیشن اکھ، بڑٕ جان کٲم چھِ۔ یہِ چھُ عاشوٗرٲیی جوان سٕنٛز صفت، خصلت اکھ، ییٚمہِ کہِ وجہ سۭتۍ یہِ کٔمِس چھِ یاوری کران؟ مولا حسین علیہ السلامس۔ یعنی اگرے أسۍ طوٗلن وٕچھو، عرضن نہٕ کینٛہہ، طوٗلن وٕچھو ہیوٚر ہیوٚر، یہِ کٔمِس چھِ اصلی، کٔمۍ سٕنٛز خدمت کران؟ خۄداے سٕنٛز، خۄداے سٕنٛدِس دیٖنس یاوری کران۔ یہِ چھُ عاشوٗرٲیی جوان، أمِس منٛز چھِ یہِ صفت۔ مُمکِن چھُ کہِ اِنسانس آسہِ اکھ صفت، مگر بیٛاکھ صفت آسہِ نہٕ وُنہِ کِہیٖنۍ۔ مثلاً چھِ کۭتیاہ جوان آسان برابر تمام کامہِ کران، مگر نٮ۪ماز گژھان کُنہِ ساتہٕ اَتھے۔ بہٕ وَنہٕ نہٕ یہِ چھُنہٕ عاشوٗرٲیی جوان، نہ، بہٕ وَنہٕ نہٕ یہِ کینٛہہ، بہٕ لگاو نہٕ کُفرُک فتوا۔ بہٕ وَنہٕ، أمِس چھِ کیٛاہ کرنٕچ ضروٗرت پننِس نفسس؟ اصلاح۔ ییٚمہِ اصلاح خٲطرٕ کُس درٛاو؟ مولا حسین علیہ الصلوۃ والسلام۔ اَسہِ چھُ گۄڈٕ نفسس پٮ۪ٹھ اصلاح کرنٕچ ضروٗرت۔ عاشورۂ جوان سٕنٛز یِہے کٲم، اصلی کٲم چھِ أمِس یِہے گۄڈٕنیتھ۔ گۄڈٕ دِمہٕ بہٕ پننِس نفسس پٮ۪ٹھ نظر کہِ یہِ اَمہِ برونٛٹھ بہٕ وَنہٕ معاشرٕ چھُ مےٚ سُدھارُن، بہٕ گژھٕ گۄڈٕ پنُن نفس وٕچھُن، میٲنِس نفسس منٛز ما چھِ کُنہِ جایہِ خٲمی۔ یِہوٚے چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد حدیث، یُس زن تُہنٛدِس خدمتس منٛز عرض کوٚرُم کہِ فرماوان، "انی لا احب"، مےٚ نہ چھُنہٕ پسند کینٛہہ، مےٚ چھُنہٕ خۄش گژھان۔ کیٛاہ؟ "لست احب ان ارى الشاب منکم"، تۄہہِ منٛز آسن جوان، مےٚ گژھن نہٕ یِم خۄش، یِم گژھن صرف تہٕ صرف دۄن حالتن منٛز آسٕنۍ، تیٚلے چھِ مےٚ یِم خۄش گژھان۔ زٕ حالتہٕ۔ عاشورۂ جوانن کتٮ۪ن چھِ گژھان تربیت؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ممبرس تل کنٮ۪تھ۔ یِمے چھِ پکان برونٛٹھ، حبیب ابن مظاہر، یِژھ شخصیت یِوان، مسلم بن عوسجہ، یِمو ہیوٚچھمُت امام علی علیہ السلامس نِش۔ یا یِم الا ماشاء اللہ، یِم ٲسۍ تتہِ تربیت یافتہ ٲسۍ سٲری، یِمو ہیوٚچھ گۄڈٕ ہیٚرِ۔ أتی ووت اکھ زمانہٕ کہِ یِم بنے عاشورۂ جوان۔ أتی ووت اکھ زمانہٕ کہِ عاشورس منٛز کٔر خدمت امام حسین علیہ السلامس۔ مثلاً بہٕ وَنہٕ علی اکبر علیہ السلام، حضرت علی اصغر، مےٚ پوٚر سمجھ نہ، مےٚ چھُ وٕچھُن علت کیٛاہ ٲس، کٔمۍ چیٖزن واتنوو یہِ اور؟ وانہٕ پٮ۪نٛجہِ پٮ۪ٹھ بیٚہمہٕ بہٕ 8 گٲنٛٹن، خۄدا رٔچھِن، پتہٕ اگرے تتہِ مُصیٖبت یی أمۍ سٕنٛدِس نفسس، غٲبت یا ناموس آسہِ لُکن ہُنٛد پکان یا باقٕے یِم زن اتہِ مسٲیِل چھِ گژھان، پیش یِوان چھِ، وۄنۍ بالآخر جناب، ژےٚ کٔرٕتھ 70 ؤری زندگی أتھۍ سۭتۍ ضایع۔ ژٕ چھُکھ بتالن منٛز شُمار۔ اَسہِ چھِ حدیث کِس اصطلاحس منٛز اکھ اصطلاح بتال۔ بتال یعنی ییٚمِس نہٕ کٲمہ کارا چھِ آسان کٕہٕنۍ تہِ۔ ژےٚ گُزٲرٕتھ زندگی اَپٲری۔ وۄنۍ وَن تہٕ مےٚ، ژٕ کَپٲرۍ بَنیوکھ عاشورٲیی بُزرگ؟ سَنُن چھُنہ اَتھ چیٖزَس۔ بہٕ کِتھ کٔنۍ کَرٕ پَنُن پان ٹھیٖک تیٚلہِ؟ فرموو رسول اللہ صلی اللہ علیہ وآلہ وسلم کہِ لست احب ان ارى الشاب الا غادیا فی حالین۔ دۄن حالتن منٛز گژھِ یہِ آسُن۔ یتھ حالتس اکھ حالت تہٕ بیٛاکھ حالت۔ یِمو ورٲے اگر حالت آسٮ۪س کانٛہہ، بہٕ چھُسن نہٕ یِم ٹوٹھ تھاوان پنُن کِہیٖنۍ۔ یا رسول اللہ، کم حض تِم زٕ حالتہٕ؟ فرماوان، اما عالما او متعلما۔ یا گژھِ یہِ پانہٕ عٲلِم آسُن، یا آسہِ باقین ہیٚچھناوان، باقین اَتھٕ روٚٹ کران، باقین درس دِوان، باقین تھپھ کٔرِتھ نِوان کوکُنتھ کربلاہس کُن، تھپھ نِوان کٔرِتھ کوکُن چھُس نِوان امام حسین علیہ السلامس کُن، یہِ گژھِ عالم آسُن۔ او متعلما، یا کیٛاہ گژھِ آسُن، ہیٚچھان یِہوٚے چیٖز، یِہوٚے چیٖز ہیٚچھان۔ بارہا چھُ اَسہِ گژھان کُنہِ ساتہٕ، خۄداے دِیِن نجات تِمن چیٖزن نِش، کہِ جوان چھُ آسان، یہِ چھُ آسان پننہِ جایہِ سونٛچان کہِ مےٚ کیٛاہ چھُ کرُن مجلس منٛز گٔژھِتھ، یا یہِ کیٛاہ وَنہِ مےٚ اَتہِ۔ بالآخر اِنسان چھُ شیطان یِوان مُختٔلِف شکلہٕ لٲگِتھ۔ مُمکِن چھُ اگر نہٕ أمۍ سُنٛد ییٖژاہ سمجھ حدِ عقل مرثین منٛز ما پھٕٹی دِل، توبس کُن گژھکھ، مُمکِن چھُ۔ مگر ییٚلہِ نہٕ أمۍ پننِس پانس یہِ لایقٕے سمجھ بہٕ گژھٕ مجلس منٛز، أمِس تہِ چھُ توفیق گژھان سلب پتہٕ۔ چھُ عظیٖم مسلہٕ اکھ۔ یوٚتام نہٕ اِنسان پنُن دِل صاف کرِ، نیت کرِ صاف، توٚتام چھُنہٕ توفیق گژھان حٲصِل کہِ لہذا مےٚ چھُ گۄڈٕنیتھ نیت کرٕنۍ صاف، ییٚلہِ دروازٕ برونٛٹھ، ییٚلہِ دروازس نِش گوس بہٕ، یہِ اوس عالمِ دیٖنا اکھ ہندوستانُک، یہِ اوس گوٚمُت ظٲہرن ملیشیا۔ مےٚ چھُ یہِ بیٚیِس عٲلمس نِش بوٗزمُت۔ دپان، مےٚ پوٚر اتہِ ملیشیا مسجد اژنہٕ برونٛٹھ، اتہِ ٲس مجلس پرٕنۍ، اتہِ پوٚر مےٚ دروازس نِشن کھۄربان تہٕ پنُن تکبر ترٲیزیو أتی، پتہٕ أژۍزیو مسجد منٛز۔ کۭژاہ عظیٖم کتھ چھِ۔ کھۄربان تہٕ تکبر یا یِم تمام شیطٲنی صفت چھِ، یِم ترٛاو گۄڈٕ کتٮ۪ن؟ کھۄربانن منٛز، أتھی ترٛاو سورُے۔ کیٛازِ اتھ چھِ کھۄربانن سۭتۍ جاے، اتھ چھنہٕ مسجد منٛز جاے، اتھ چھنہٕ امام بارس منٛز جاے، اتھ چھنہٕ یِمن مجلسن منٛز جاے کِہیٖنۍ۔ یہِ چھِ سۄ جاے ییٚتنَس حضرت حُر ہِش شخصیت چھِ یِوان، پتہٕ چھِ انسان بنان۔ یہِ چھِ سۄ جاے ییٚتنَس مسلم بن عوسجہ چھُ یِوان، سُہ چھُ پنُن پان نِشاور کران امامس پٮ۪ٹھ۔ ییٚتنَس چھَنہٕ یِمن چیٖزن جاے کینٛہہ، لہذا کُنہِ ساتہٕ چھُ توفیق امہِ موٗجوٗب سلب گژھان۔ انسان چھُ پننِس پانس زانان، بہٕ چھُس خبر کُس بلاے۔ یوٚتتھ تام نہٕ انسان دِل نرمایہِ، کانٛہہ حدیث ما گژھِ، مثلاً، أکِس طالب علمس، میٲنِس ادنا طالب علمس ترٛایہِ سایڈس، بہٕ چھُس حدیث کٔمۍ سُنٛد ونان؟ رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ مےٚ ما کرِ یِہوٚے کُنہِ حدس تام ہدایت؟ بہٕ تھاوٕ ہا حدِ عقل أتھۍ خٲطرٕ کٔنۍ پنٕنۍ نرماوٕ ہا۔ ییٚلہِ بہٕ اتھ خٲطرٕ کٔنۍ نرماوٕ، تیٚلے گژھِ مےٚ مسلہٕ حل۔ خب، کیٛاہ فرمووُکھ وۄنۍ؟ یا گژھِ آسُن عٲلِم، یا گژھِ آسُن متعلم۔ پتہٕ فرماوان پانہٕ رسول اللہ صلی اللہ علیہ وسلم، فرماوان کہِ فَإِن لَمْ يَفْعَلْ، اگر نہٕ یہِ کٲم یہِ کرِ، فَإِن لَمْ يَفْعَلْ، یعنی نہ بنہِ عٲلِم، نہ آسہِ متعلم، یہِ آسہِ بتال، بتال مطلب آسہِ فونس منٛز ریٖلہٕ کھالان ہیوٚر، کھالان ہیوٚر۔ أمِس چھُ وقت گژھان سورُے أتھۍ سۭتۍ۔ ییٚلہِ آسان وٕچھان موج تہِ کران آلو، ریٖل نہٕ مۄکلان کِہیٖنۍ وٕچھِتھ۔ تَلہ وۄتھ تہٕ یہِ کٲم کر تہٕ، ریٖل آسان مۄکلان وٕچھان گۄڈٕ نہ، أکے وٕنی کرو وٕنی۔ یوٚتام 2 گٲنٛٹہٕ گژھان، پتہٕ وَنان ہاے واویلا، سورُے وقت أتھۍ سۭتۍ گوٚژھو مےٚ۔ مےٚ کیٛاہ کوٚر وۄنۍ حٲصِل اَمہِ سۭتۍ؟ بلکہِ مُمکِن چھُ کہِ گۄناہَس کُن نِیَس، مُمکِن چھُ کہِ تِژھ کٲمہ کرنایَس، ییٚمہِ کہِ وجہ سۭتۍ لوٗٹھ ہیٚکہِ گٔژھِتھ۔ اَسہِ چھِ آسان واریاہ حضرات، یِمن أسۍ وَنان چھِ کی بورڈ مُجٲہِد، فیس بُک مُجٲہِد چھِنہ آسان واریاہ۔ یِمن چھِ آز اَکٕے کٲم اَکھ، أتھۍ پٮ۪ٹھٕے کَرو جنگ جدل، لاگو أتھۍ پٮ۪ٹھٕے کَرُن۔ یہِ بالآخر اِنسانَس چھُ مُمکِن چھُ کُنہِ ساتہٕ چھِ دِفاعٕچ ضوٚرَتھ، تَتٮ۪ن چھِ کٲم ضروٗری کَرٕنۍ، مگر یہِ کَر گژھِ؟ ییٚلہِ اَسہِ فِکری اَکھ بُنیاد آسہِ ترٛٲومٕژ۔ فِکری اَکھ بُنیاد آسہِ ترٛٲومٕژ، أکِس خاص ہدفَس تحت آسو پَکان۔ اَسہِ چھِ جوانَن منٛز، یہِ چھُ جوانَن یہِ سوال کَران، یہِ چھُ خۄدایَس حوالہٕ ییٚتہِ یہِ علاقہٕ وَتہٕ ماگَم تہِ حظ۔ کۭتیٛاہ چوٗلہٕ چھِ ییٚتہِ؟ 150 چوٗلہٕ۔ گوٚو جوان آسَن کم سے کم 150، کم سے کم آسَن 150۔ گوٚو زیادٕ سے زیادٕ آسَن اِلا ماشاء اللہ 500 تام تہِ، خۄداے تھٲینَکھ سارنٕے وارٕ وَتہِ اِنشاء اللہ۔ مےٚ چھَنہٕ پَتہ، مُمکِن چھُ ییٚتہِ ما آسہِ سۄ کٲم گٔمٕژ، مگر بہٕ کَرٕ عرض، اَکھ علاقہٕ ییٚتہِ زَن 150 یا 500 چوٗلہٕ آسَن، اَتہِ آسہِ نہٕ اَکھ پلیٹ فارم یُتھ گوٚمُت ایجاد کِہیٖنۍ نہٕ، ییٚتہِ 200 جوان آسَن مِلِتھ، پَتہٕ آسَن دِفاع کَران عقیٖدَن اِنٹرنیٹَس پٮ۪ٹھ، پَتہٕ آسَن دِفاع کَران ایرانَس، اِکوَٹَے، الگ الگ نہٕ کینٛہہ۔ سٲنِس اِمامَس چھَنہٕ الگ الگ کٲم ضوٚرَتھ۔ یہِ چھُ اُستاد پناہیان بَڑٕ جان بہتریٖن نۄقطہٕ اَکھ فرماوان۔ فرماوان چھُ کہِ تِمو چھُ جان، تِمن چھُ تحلیٖل، تِم چھِ محلل، اُستاد پناہیان سٲری چھِکھ زانان۔ تِمو چھُ أکِس جایہِ فرموومُت لیکچرس أکِس منٛز کہِ تۄہہِ چھا پتہ امام حسین علیہ الصلوۃ والسلام کیازِ گٔے شہیٖد؟ تِکیازِ یِم تِمن یارو انصار ٲسۍ، کربلاہٕکۍ نہٕ کینٛہہ، یِم باقٕے یارو انصار ٲسۍ، تِمن ٲس نہٕ پَیی کٲم کِتھ کٔنۍ چھِ کَرٕنۍ۔ تِمن ٲس نہٕ پَیی کٲم کِتھ کٔنۍ چھِ کَرٕنۍ۔ یعنی تِمن اوس یِوان سمجھی رٔلِتھ مِلِتھ کِتھ کٔنۍ چھِ کٲم کَرٕنۍ۔ وٕچھِو، بہٕ تُلہٕ یہِ فون، بہٕ دَپہٕ، بہٕ کَرٕ دِفاع۔ اَسہِ چھِ کۭتیٛاہ بَلایہِ نَژان وٕنکیٚنَس، یُس یہِ، یَتھ ٹویٹر ناو اوس برونٛٹھ، اَتھ پٮ۪ٹھ، انسٹاگرامَس پٮ۪ٹھ۔ یِمَن اَکٕے کٲم چھِ، کُنہِ نَتہٕ کُنہِ پٲٹھۍ چھِ اَسہِ ایران دیُن ہٲوِتھ، یہِ چھُ مُسلمانَن ہُنٛد دُشمَن۔ اور یہِ جماعت چھِ اَکھ، یہِ چھُ وقتُک یزید، ییٚمِس یِم افکار آسَن۔ یہِ چھُ وقتُک شُمُر، ییٚمِس یِم افکار آسَن۔ یُس ظٲہِرَن وٕچھِتھ تہِ یہِ حظ چھُ سٲنِس مولا حسین علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ سون رہبر اوس دِفاع کران۔ یہِ اوس سانٮ۪ن اقدارن ہٕنٛز پاسدٲری کران۔ گوٚو یِمن نفرن ہٕنٛز فِکرِ کیٛاہ وَنہِ اِنسان بیٚیہِ؟ گوٚو سٲنۍ جوان، وٕچھِو وۄنۍ، اکھ علاقہٕ ییٚتہِ 500 چوٗلہٕ، حدِ اقل 200 جوان جمع گژھن، اکھ ہینڈلر کرن ایجاد، ییٚمہِ کہِ وجہ سۭتۍ اَکے ساتہٕ ییٚمہِ ساتہٕ 200 ہیش ٹیگ کھسن، یِمن آسہِ زیادٕ یِوان سمجھ، کیٛازِ یِم چھِ زانان یِم مسٲیِل۔ یِمن چھےٚ پَے کہِ 200 ہیش ٹیگ ییٚلہِ اَکے ساتہٕ یِوان چھِ، اگر دۄیہِ لٹہِ کرن اَکے ساتہٕ کٲم، گٔے 400۔ یہِ چھُ اکھ ویلیو اکھ تھاوان۔ أتھۍ چھِ وَنان أسۍ پبلک اوپینین۔ أتھۍ چھِ وَنان ییٚمہِ کہِ وجہ سۭتۍ تُہۍ کٲنٛسہِ ہُنٛد پوسٹ زبردستی بۄن والنٲیِو۔ گوٚو اَتھ چھِ طاقت ضوٚرَتھ، اَتھ چھِ فِکر ضوٚرَتھ۔ یہِ کر چھِ گژھان؟ ییٚمہِ وِزِ اِکوَٹَے أسۍ آسو۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فَإِن لَمْ يَفْعَلْ فَرَّطَ۔ اگر نہٕ یہِ کٲم أمۍ کٔر کِہیٖنۍ، نہ عالم بنیو، نہ بنیو متعلم، أمۍ کوٚر فرط، یہِ گوٚو افراط تفریطُک گوٚو یہِ شکار، یہِ روو بِچار۔ پتہٕ فرماوان، فَإِن فَرَّطَ ضَيَّعَ۔ اگر یہِ افراط تفریطس گوٚو، أمۍ کٔر پنٕنۍ جوٲنی ضایع۔ یہِ کوٗتاہ سخ چھُ۔ افراط تفریطس کُن اگر یہِ جوان گژھِ، یہِ گژھِ ضایع أمۍ سٕنٛز جوٲنی۔ جوٲنی منٛز چھُ امام مولا علی علیہ الصلوۃ والسلام فرماوان کہِ الفرصۃ یمر یا تمر مر السحاب۔ یُس یہِ فرصت چھِ سٲنۍ، وقت یُس زن سون چھُ، یا جوٲنی تہِ ونو أسۍ وۄنۍ، یہِ چھُ گُزران تِتھے کٔنۍ یِتھ کٔنۍ تہِ اوٚبُر چھُ گُزران، یہِ چھُ غٲب گژھان۔ أمِس چھُنہٕ اَتھَس منٛز آسان لوٚگمُت پَتہٕ کِہیٖنۍ۔ اگر یہِ اَکھ حرکت کَرِ، مِلِتھ جُلِتھ اَکھ حرکت کَرن یِم شروٗع، پَگاہ ہیٚکہِ یہِ ؤنِتھ، حدِ اقل مےٚ نہ کٔر نہٕ پَنٕنۍ جوٲنی ضایع کِہیٖنۍ۔ یہِ چھُ تنظیٖم المکاتب، خۄداے تھٲینو تۄہہِ سارنٕے وارٕ وَتہِ۔ یِم یِم بُزرگ چھِ، تِمو اَتھ سۭتۍ خدمت کٔر۔ یِمن ییٚلہِ پرٛژھان چھِنہ سوال، اِنسانَس چھُ میلان اَمہِ سۭتۍ زیادٕ جذبہٕ تہٕ جوش۔ ییٚلہِ یِم وَنان چھِنہ، أسۍ ٲسۍ ترٛٮ۪ن ترٛٮ۪ن دۄہَن نارو مٔنٛزۍ آسان پھیران، نار یِم پہاڑن درمیان چھِ جایہِ آسان، یِم دوٚب ہی آسان۔ نارو مٔنٛزۍ ٲسۍ وَسان، ترٛیٚیہِ دۄہہِ ٲسۍ أکِس علاقَس منٛز واتان، تَتہِ ٲسۍ 12 گَرٕ آسان، تِمَن خٲطرٕ اوس مکتب آسان شروٗع، 12 گَرَن خٲطرٕ۔ 12 گَرٕ۔ کُس جوان نیرِ آز یُس ترٛےٚ رٲژٕ پَنٕنۍ ڈٲکۍ کَرِ، پَتہٕ گژھِ تور؟ ہُتھ خٲطرٕ چھِ بالٲخٕر پَنٕنۍ فرصت ضوٚرَتھ۔ یہِ فرصت ٲسۍ یِم دِوان، اَوَے چھِ آز یہِ سَمرٕ أسۍ وٕچھان۔ نَتہٕ اگر أسۍ فار گرانٹڈ نِمو، یعنی سُے یہِ ووت اَسہِ، وۄنۍ پَکناوو یِتھَے کٔنٮ۪تھ۔ مُمکِن چھُ کہِ پَگاہ آسَن نہٕ اَمچہِ زنٛگہٕ دارِ کینٛہہ، یہِ پیٚیہِ ؤسۍ، یہِ گژھِ بِکھرِتھ، اَمِچ کٲم گژھِ ضایع نَتہٕ خۄدا نخواستہ۔ اگر یہِ أمۍ سٕے علامہ عسکریَس کُن وٕچھِو تُہۍ، کۭژاہ زیادٕ زحمات، کۭژاہ زیادٕ مُشکِلات، تمام چیٖز ژھٕنۍ گِروی پَنٕنۍ۔ کٔژِ لَٹہِ چھِ یِمَن ڈَنٛڈٕ ہٮ۪تھ دورِمٕتۍ پَتہٕ۔ معروٗف چھُ یِہُنٛد، ییٚلہِ أکِس گامَس منٛز گٔیہِ، پَتہٕ کٔرٕکھ تَتہِ، ٲسۍ پونٛسہٕ سۄمبراوان۔ تَتہِ ییٚلہِ ووٚنُکھ یِتھ کٔنۍ چھِ، تَتہِ دورے ڈَنٛڈٕ ہٮ۪تھ پَتہٕ۔ گوٚو، یہِ چیٖز تہِ چھِ گژھان مسٲیِل۔ گوٚو، جوانَس چھُ پننہِ جایہِ سونٛچُن کہِ معموٗلی مُشکِل، معموٗلی سختی یی، مےٚ چھُنہٕ یہِ چیٖز بَناوُن بُنیاد کہِ بہٕ ترٛاوٕ تبلیٖغی کَرُن، بہٕ ترٛاوٕ دیٖنچی وَتھ، بہٕ گژھٕ نہٕ مکتبَس منٛز دُبارٕ، بہٕ گژھٕ نہٕ یِمَن مثلاً عٲلمَس کٲنٛسہِ نِش یا باقٕے یِم زَن اَسہِ حضرات چھِ جان تبلیٖغ کَران، تِمَن نِش گژھٕ نہٕ۔ اَوَے فرمووُکھ، جوٲنی پَنٕنۍ گژھِ ضایع، ضایع گژھِ نَتہٕ أمۍ سٕنٛز جوٲنی۔ وَإِنْ فَرَّطَ ضَيَّعَ، أمۍ سٕنٛز پَنٕنۍ جوٲنی ضایع نَتہٕ کٔرِتھ۔ وَإِنْ ضَيَّعَ، اگرے أمۍ کٔر ضایع پَنٕنۍ جوٲنی، أَثِمَ، أمۍ کوٚر بوٚڑ عظیٖم گۄناہ۔ ضایع کٔرٕن جوٲنی، عظیٖم گۄناہ۔ وَإِنْ أَثِمَ سَكَنَ النَّارَ۔ ییٚلہِ گۄناہ کوٚرُن، أمۍ سٕنٛز جاے چھِ کَتہِ؟ نارَس منٛز۔ وٕچھِو کوٗتاہ عظیٖم چھُ۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم، محمد باقر علیہ الصلوۃ والسلام، روایت اکھ چھِ نقل گژھان تِمن نِش، فرماوان کہِ حضرت موسیٰ نبی علیہ الصلوۃ والسلام، حضرت موسیٰ نبی علیٰ نبینا و علیہ السلام، تِم چھِ خۄداوند مُتعالہ سوال کران۔ سوال کیٛاہ چھِ کران؟ یا رب، اے میانہِ خۄدایہِ، فرماوان، أي عبادك أبغض إليك؟ أي عبادك أبغض إليك؟ خۄدایہِ، ساروی کھۄتہٕ کھرِوُن بندٕ چون کُس چھُے ژےٚ برونٛہہ کنہِ؟ ساروی کھۄتہٕ یُس ژےٚ کھران چھُے۔ کیٛاہ چھُ خۄدا فرماوان؟ خۄداوندن ووٚننس، اے موسیٰ، ساروی کھۄتہٕ یُس مےٚ کھرِوُن بندٕ چھُ، سُہ چھُ یُس زن جيفة بالليل وبطال بالنهار، یُس روت کیُتھ چھُ مردٕ سٕنٛدۍ پٲٹھۍ آسان، لاشہِ ہٕنٛدۍ پٲٹھۍ آسان پیوٚمُت نِندٕرِ۔ پَیی نہٕ آسان کُنِچ۔ کیٛاہ دٔلیٖل گٔے؟ نار ما لوٚگ کُنہِ؟ أمِس چھےٚ پَیی آسان۔ فون دِ، أمِس چھےٚ پَیی آسان کُنِچ۔ یہِ بَلاے۔ وبطال بالنهار، یُس مےٚ نۄقطہٕ اوس۔ بطال بالنهار، اَتھَس پٮ۪ٹھ اَتھٕ تھٲوِتھ دَپان، ہے، معاشرٕ ہسا بِگڑیو، سورُے خراب گوٚو۔ مگر یہِ توفیٖق چھَنہٕ أمِس حٲصِل گژھان، یِم مثلاً جوان اَنَکھ بہٕ جمع کَرٕ، وَلہٕ أسۍ کَرو شروٗع کانٛہہ کٲم حدِ عقل۔ حدِ عقل کانٛہہ کٲم کَرٕ بہٕ شروٗع۔ تَلہٕ أسۍ وٕچھو اِمام سُنٛد کیٛاہ أزکِس زمانَس منٛز یَژھان۔ علیکم السلام۔ کربلا چھُ ہر زمانَس منٛز۔ ہر زمانس منٛز چھِ یزید، ہر زمانس منٛز چھِ اَسہِ حسینی صفت افراد میلان۔ أسۍ وٕچھو یِم کیٛاہ یژھان اَسہِ نِش۔ لہذا کیٛاہ چھُ جوانس بتالن منٛز گژھِ، یُس مےٚ عرض کوٚر، بتالن منٛز گژھِ نہٕ شُمار گژھُن کینٛہہ۔ خۄدایس چھُ ساروی کھۄتہٕ کھرِوُن یہِ۔ پگاہ وَنہِ یہِ خۄداے، مےٚ نہٕ گژھان دُعا قبوٗل کِہیٖنۍ۔ خۄداے وَنٮ۪س، مےٚ چھُ ساروی کھۄتہٕ کھران۔ ژٕ ہا چھُکھ وقت پَنُن ضایع کران۔ ژےٚ ٲسی 10 مِنٹ دِنۍ فونس پٮ۪ٹھ وٕچھُن کُنہِ سایڈٕ ما آیہِ میسیج، کیٛاہ ما آیہِ، 10 مِنٹن سۭتۍ چھُکھ ژٕ 2 گٲنٛٹہٕ کران ضایع۔ بتال، چھُکھ مےٚ کھران، ژٕ چھُکھ وقت پَنُن ضایع کران۔ خۄداے چھِ یِم نفر کھرِوٕنۍ۔ کوٗتاہ زیادٕ چھُ اَسہِ سَنُن یِمن چیٖزن۔ لہذا ساروی کھۄتہٕ بوٚڑ درس یُس اَسہِ خٲطرٕ چھُ أزکِس شبس منٛز مخصوٗصاً پننِس نفسس پٮ۪ٹھ کٲم کرٕنۍ، پننہِ نفسٕچ اصلاح گۄڈٕ کرٕنۍ۔ ییٚلہِ پننہِ نفسٕچ اصلاح کرو، تیٚلے ہیٚکہِ أسۍ بٔنِتھ، تیٚلے ہٮ۪کو أسۍ مصداق بٔنِتھ کمہِ آیتہِ ہُنٛد خۄداوندِ مُتعال یُس اَسہِ فرماوان چھِ، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ یِمے چھِ اولیاء الہی، یِم پننِس نفسس پٮ۪ٹھ کٲم چھِ کران، پنُن نفس چھِ بناوان۔ جوان بنیو شُرٕے جوان، یِہوٚے چھُ خۄدایَس پسنٛد۔ لا خوف عليهم ولا هم يحزنون، نہ چھِ یِمن خوف تہٕ نہ چھِ یِم گژھان کُنہِ چیٖزس منٛز محزوٗن و غمگیٖن، کِہیٖنۍ چھُنہٕ آسان۔ یِم کھوژن نہٕ پتہٕ۔ ٲخری روایت کر تُہنٛدِس خدمتس منٛز عرض، تُہنٛز زحمت کرو تمام۔ عبداللہ بن مسعود رضوان اللہ تعالیٰ علیہ، معروف ناو، معروف ناو، کبار اصحابو منٛز، تھدِ پایکیو اصحابو منٛز، عبداللہ ابن مسعود۔ یِم ییٚلہِ ہجرت گٔیہِ، کینٛہہ ٲسۍ روٗدمٕتۍ أتھۍ۔ پتہٕ ووٚنُکھ، یِم جمع ٲسۍ گٔمٕتۍ، یِم صحابی رسول صلی اللہ علیہ وسلم، یِمو ووٚن کہِ قریشن ہٕنٛز یۄس جماعت چھِ، یعنی یِم زن مُخٲلِف جماعت ٲس، علیکم السلام، وُنہِ نسا چھُنہٕ شاید کٲنٛسے پوٚرمُت تِمن درمیان فصیح زبانہِ منٛز قرآن، کٲنٛسے نہٕ۔ وۄنۍ کُس چھُ تیار یُس اور گژھِ؟ اَتہِ چھُ وۄتھان عبداللہ ابن مسعود، دَپان چھُ، بہٕ پَرٕ۔ بس عبداللہ ابن مسعود، مہربٲنی کٔرِتھ ژٕ بیٚہہ پتھر۔ ژےٚ چھُے نہٕ کانٛہہ بوٚڑ اکھ قبیلہ وبیلہ کٕہٕنۍ یُس ژےٚ پتہٕ دِفاع کری۔ اَتہِ دگنے، اَتہِ کرنے دگ مار، اَتہِ مارنے ژےٚ۔ یہِ چھُ وَنان، نہ، بٕے گژھٕ اور۔ عبداللہ ابن مسعود نیران، ییٚلہِ قریشن منٛز گژھان، اَتہِ چھِ کران کٲم، یہِ شروٗع کران، الرحمن علم القرآن خلق الانسان علمہ البیان۔ یہِ چھُ لاگان پرُن، پرُن، پرُن۔ یوٗتاہ چھُ یہِ قرآن پران، تمام قریش چھِ یِوان، یِم چھِ أمِس لتہٕ کرٛم کران، یِم چھِ أمِس نل نکھٕ دگان۔ ییٖتیٛاہ چوب چھِ أمِس پٮ۪وان، یوٚتانٮ۪تھ نہٕ یہِ مگر سورہ رحمان چھُ سورُے مۄکلاوان تِلاوت کٔرِتھ۔ تِلاوت ییٚلہِ کٔرٕن، اورٕ چھُ واپس یِوان کوٚت؟ پننٮ۪ن یِمن دوستن نِش، مُسلمانن نِش۔ یِم چھِ وٕچھان أمِس لہو لہان، ہیٚرِ پٮ۪ٹھ بۄن تام خوٗنٕے خوٗن۔ ییٚلہِ خوٗن ہوٚت، أمِس ہیٚرِ پٮ۪ٹھ بۄن تام خوٗن سۭتۍ لت پت چھِ، پتہٕ چھِ وَنان، "اَسہِ وَنیوے ژےٚ، ژٕ مہٕ گژھ، ژےٚ کٔمۍ ووٚنُے اور گژھُن؟" دَپان چھُکھ، "اگر تُہۍ یژھِو، بہٕ گژھٕ پگاہ بیٚیہِ یِہوٚے سوٗرٕ پَرنہِ اور۔" عاشوٗرٲیی جوان۔ مُمکِن چھُ، یہِ چھُنہٕ عاشوٗراہَس منٛز، مُمکِن چھُ وُنہِ ووت نہٕ یہِ اور، مگر صفت چھَس کُس؟ یہِ کٔمِس چھِ تابعیت کران؟ رسول اللہ صلی اللہ علیہ وآلہ وسلمس۔ یُس رسول اللہ صلی اللہ علیہ وآلہ وسلم یِتھ کٔنٮ۪تھ تابعیت کرِ، یِمے جوان چھِ ضوٚرتھ۔ یُس، علیکم السلام، پننِس زُوَس چھُنہٕ یہِ وٕچھان کینٛہہ، یہِ درٛاو مگر أمۍ پوٚر سوٗرٕ، یہِ ووت اور۔ پتہٕ چھِ وَنان، نہ، یُس ژےٚ پَرُن اوسُے، یۄس ژےٚ کَتھ ٲسٕے واتناوٕنۍ، سۄ واتنٲوٕتھ ژےٚ، یوٗتاہ چھُ کٲفی، اَمہِ پَتہٕ چھَنہٕ وۄنۍ چٲنۍ ضوٚرَتھ کینٛہہ۔ یوٗتاہ اِنسان گژھِ ہمیشہِ آسُن تیار اِمام زمانَس خدمت کرنہٕ خٲطرٕ۔ مُمکِن چھُ اَسہِ آسَن کۭتیٛاہ مسٲیِل، یِم نہٕ اَسہِ وُنہِ آسَن ٹھیٖک گژھٲنی۔ جوانَس چھِ 15 مِنَٹ دۄہَس، اَسہِ چھُ جوانَس خۄدایَس حوالہٕ مُطالعہٕ کران واریاہ، پَران واریاہ، وقت چھُنہٕ پٔزی پٲٹھۍ۔ مگر کیٛاہ یوٗتاہ چھا کہِ 15 مِنَٹ نیرَن نہٕ دِنہٕ خٲطرٕ؟ کیٛاہ یوٗتاہ چھا کہِ نفس ٹھیٖک کرنہٕ خٲطرٕ نیرَن نہٕ 15 مِنَٹ کِہیٖنۍ؟ اوٚڑ گٲنٛٹہٕ نیرِ نہ کِہیٖنۍ۔ اگر نہٕ دۄہَس منٛز، ترٛٮ۪ن دۄہَن منٛز نیرِ نہٕ اوٚڑ گٲنٛٹہٕ، درسو، مُطالعو، مُباحثو، کلاس تھاوَن۔ اگر نہٕ ترٛٮ۪ن دۄہَن، ہفتَس منٛز اَکہِ لَٹہِ، اگر نہٕ کِہیٖنۍ، رٮ۪تَس منٛز اَکہِ لَٹہِ۔ یہِ جوان سٲزی، یہِ عاشوٗرٲیی جوان بناوُن، یہِ کوٗتاہ اہم چھُ، اِنسان چھُ تصور تہِ کران کہِ امام زمان عجل اللہ تعالیٰ فرجہ شریفس تۄہہِ جوانن پٮ۪ٹھ نظر، حقیٖر چھُ واقعہ، تۄہہِ جوانن پٮ۪ٹھ چھِ نظر، تُہۍ وٲتِو یَتھ جایہِ۔ یہِ چھُ کربلا، یہِ چھُ کربلا۔ ییٚتنَس کربلا ذِکِر چھُ گژھان، یہِ چھُ کربلا، کربلا پانَے درس اَسہِ دِوان۔ ییٚلہِ تُہۍ یوٚتَن وٲتِو، امام زمان چھُ وٕچھان تۄہہِ سارنٕے کُنَتھ، نظر چھِ ترٛاوان۔ مگر تَمہِ وِزِ آسہِ تٔمِس دِلَس گژھان واریاہ زیادٕ غمگیٖن آسُن گژھان، ییٚمہِ ساتہٕ یِہوٚے جوان گۄناہ کَرِ، ییٚمہِ ساتہٕ یِہوٚے جوان چھُ گژھان گۄناہَس منٛز گِرفتار۔ اِمامَس چھِ پنٛنِس ماموٗمَس سۭتۍ آسان محبت، دِلی لگاو آسان۔ یہِ چھُ مےٚ سۭتۍ تھاوان دِلی رغبت، مگر توٚپتہٕ تہِ گۄناہ کران۔ سٲنۍ عرفا چھِ واریاہ پرٛٲنۍ، یِم زَن ٲسۍ، تِم ٲسۍ وَنان کہِ امام زمان ییٚلہِ صُبحٲے وۄتھان چھِ، تِم چھِ گۄڈٕنیتھٕے اوٚش وَسان تِمن پننٮ۪ن یِمن جوانن خٲطرٕ، دِل غمگیٖن یِمن جوانن خٲطرٕ۔ گوٚو گۄناہ پننہِ جایہِ چھُ مسٲیِل اَسہِ، مگر حدِ عقل أسۍ سونٛچو یِمن گۄناہن گژھِ کینٛہہ گژھُن مسلہٕ، یِم گۄناہ گژھن ضروٗری نکھٕ وَسٕنۍ۔ جوان گژھِ ہمیشہِ آسُن آمادٕ کہِ بہٕ بناوٕ پنُن پان عاشوٗرٲیی جوان۔ خۄداے دِیِن توفیٖق۔ عاشوٗرٲیی جوان کیٛاہ چھُ کران؟ عاشوٗرٲیی جوان چھُ یِوان، أمِس چھِ گُرۍ سُمن تل پارٕ پارٕ گژھان حضرت قاسم علیہ السلام۔ یہِ چھُ تیار، یہِ چھُ پننِس اِمامس ہمیشہِ آمادٕ۔ یہِ چھُ پننِس اِمامس یورے ونان، مےٚ دیٖتو اجازت، بہٕ نیرٕ ہا جنگ کرنہٕ خٲطرٕ۔ کٔرِو بنٛد، بہٕ نیرٕ ہا۔ اَسہِ چھِ واریاہ جوان منٛدچھان آسان ودنس، جوان منٛدچھُن چھُنہٕ ودنس، اَسہِ چھُنہٕ ودنس منٛدچھُن۔ کٕہٕنۍ مسلہٕ چھُنہٕ تھٲوِتھ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ اَسہِ کوٚر مولا حسین علیہ الصلوۃ والسلامن ژونٛگ ژھٮ۪تہٕ، ییٚمہِ ساتہٕ خٲمن منٛز ٲسۍ ٲخرس۔ پتہٕ ووٚنُکھ، اگرے یژھان چھُو کانٛہہ نیرُن، نیٖرِو، انہِ گوٚٹ چھُ وٕنکیٚنس، تُہۍ ہیٚکِو نیٖرِتھ۔ جوان، پننِس دِلس منٛز کر نظر وٕنکیٚنس۔ اگرے کانٛہہ کوتٲہی چھِ، اگرے کانٛہہ گۄناہ چھُ، عظیٖم گۄناہ چھُ، اگر فکر چھنہٕ امام حسینس پٮ۪ٹھ ٹھہران کِہیٖنۍ نہٕ، اگر نہٕ تُہنٛدِس دِلس منٛز محبت چھُنہٕ نٮ۪مازِ ہُنٛد کِہیٖنۍ نہٕ، اگر نہٕ تۄہہِ یِوان چھُ مزٕ نٮ۪مازِ، مزٕ یِوان قرآن پرنس کِہیٖنۍ نہٕ، یِہوٚے چھُ شب۔ یہِ چھُ شب نسبت حضرت قاسم علیہ الصلوۃ والسلامس نسبت۔ یِہوٚے حضرت قاسم علیہ السلام بنیو وسیلہٕ، تُہُنٛد دِل نرمٲیِن، تُہُنٛد دِل واتنٲیِن کربلا۔ شاید گژھِ سانٮ۪ن دِلن منٛز ہدایت اُجاگر، شاید سُہ نوٗرٲنی، یِم زن نوٗرٲنی افکار کربلا، تِم وسن سانٮ۪ن سیٖنن منٛز أزکِس شبس منٛز۔ کم نوٗرٲنی افکار، یُس عرض کوٚرُم ییٚلہِ حضرت قاسم علیہ الصلوۃ والسلامس پرٛژھنہٕ آو، کیُتھ چھُے باسان موت اے قاسم؟ دپان چھُس، ماچھِ کھۄتہٕ میوٗٹھ۔ اے قاسم، تۄہہِ چھا پتہ، پگاہ یِیِو تُہۍ گُرۍ سُمن تلن متھنہٕ؟ بہٕ کرٕ کٲشِر الفاظ۔ کیٛاہ تۄہہِ چھا پتہ گُرۍ سُمن تلن یی تۄہہِ پارٕ پارٕ پگاہ کرنہٕ؟ کیٛاہ تۄہہِ چھا پتہ کہِ مولا حسین علیہ السلامس پیٚیِو تُہۍ سۄمبراوٕنۍ؟ تۄہہِ چھا یہِ چیٖز پَے؟ مےٚ چھُ واقعاً چھُ اِنسان راوان، کربلاہس منٛز چھُ راوان اِنسان۔ ییٚلہِ تمام یارو انصار درٛایہِ، وٲرۍ وٲژ وۄنۍ ہٲشمی جوانن ہٕنٛز۔ حضرت قاسم علیہ الصلوۃ والسلام چھِ نیران، دَپس، "میانہِ مولا، مےٚ دِیِو اجازت، بہٕ نیرٕ وۄنۍ۔" حضرت قاسم علیہ السلام، ژےٚ چھے نہٕ اجازت نیرنس کینٛہہ، ژٕ بیٚہہ ییٚتھی۔ ژٕ چھا ہم بٲیِس حسن مجتبیٰ علیہ السلام سٕنٛز ٲخری نِشٲنی؟ ژےٚ نہ چھُے نہٕ اجازت نیرنُک۔ أکِس رِوایتہِ منٛز آمُت، حضرت قاسم علیہ السلامس اوس واریاہ خۄشوُن بُتھ، واریاہ زیادٕ۔ ییٚمہِ ساتہٕ الوداع کوٚرنس، پتہٕ لوگنس یہِ دستارٕ، دستار لٲگِتھ چھُس بُتھِ تھاوان پردٕ، دَپان چھُس، یُتھ نہٕ نظرِ بد گژھِ یہِ اَتھِ۔ نظرِ بد۔ اجازت چھُنہٕ میلان، دَپان، "ژےٚ چھُے نہٕ نیرُن کینٛہہ، اے قاسم، بہٕ دِمے نہٕ نیرنہٕ۔" حضرت کا روایت ونان، واریاہ لٹہِ گوٚو، کِہیٖنۍ میوٗل نہٕ اجازت۔ پتہٕ چھِ أکِس خۭمس منٛز یِوان، یِتھ کٔنۍ تُہۍ ٲو خۭمس منٛز، خۭمس منٛز ٲو نا تُہۍ، تُہۍ چھِو نا وٕنہِ تہِ امام حسین علیہ السلام سٕنٛدِس خۭمس منٛز۔ کیٛاہ چھِ کران؟ دپان، یہِ چھِ روایت لیکھان، یہِ چھِ کۄٹھٮ۪ن پٮ۪ٹھ کلہٕ پنُن تھاوان، پتہٕ زار زار ودان، مےٚ کیٛازِ چھُنہٕ اجازت میلان؟ مےٚ کیٛازِ چھِنہٕ دِوان نیرنہٕ؟ یاد چھُس پٮ۪وان، بابن حسن مجتبیٰ علیہ السلامن اوسنم کیٛاہ تام گوٚنٛڈمُت ییٚتنَس۔ یِہوٚے مٕژراو، دوٚپمُت اوسنم، ییٚمہِ ساتن تہِ پننِس چچہِ بابس امام حسین علیہ السلامس مُصیبت یِیہِ، ییٚلہِ نہٕ سمجھ یی بہٕ کیٛاہ کرٕ، یہِ کٔڑِتھ یہِ نرِ منٛز نٮ۪بر۔ دپان کوٚڑُن یہِ، پوٚرُن یہِ، پٔرِتھ نیوٗن مولا حسین دوان دوان خوشی خوشی سان عرض اوس کران، عاشورٕکۍ جوان چھِ خوشی خوشی سان آسان امام سٕنٛدِس خدمتس منٛز۔ گوٚو مولا حسینس دیُتُن علیہ الصلوۃ والسلام، دوٚپنس، "رَٹ سا، یہِ ہسا چھِ میٲنۍ بابن تۄہہِ خٲطرٕ تھوٚومُت۔" ییٚلہِ دوٚپ، تُلُکھ، وۄنۍ چھِ پران۔ امام حسین علیہ الصلوۃ والسلام چھِ گرٕ چھِ پران، جایہِ جایہِ چھُ اوٚش وسان، اوٚش وسان سٮ۪ٹھاہ۔ مولا حسین علیہ السلام گٔے بےتاب۔ أسۍ کرو سوال، سانہِ مولا تُہۍ کیٛازِ گٔیِو بےتاب؟ اَتھ منٛز کیٛاہ لیکھِتھ یُتھ؟ یہِ کیٛاہ خط، کیٛاہ تعویٖذ، اَتھ منٛز کیٛاہ چھُ یُتھ چیٖزا لیکھِتھ؟ مولا حسین ما وَنہِ کہِ مےٚ چھُ اجازت دیُن، قاسم بن حسن مجتبیٰ چھُ پارٕ پارٕ گژھُن۔ أمِس ما چھُ لیکھِتھ دیُتمُت، وصیت چھَنَس بابن کٔرمٕژ، بس حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ کٔرۍ زِ پنُن پان فدا، پان چھِ یِتھ کٔنۍ کرُن فدا، خوٗنس منٛز گژھکھ ژٕ لِتھ وَنہٕ یہِ۔ مولا حسین، اَسہِ ؤنۍ تو اَتھ منٛز کیٛاہ اَتہِ چھُ لیکھِتھ؟ ییٚمہِ ساتہٕ اور گژھِ، یہِ دیٖزِ مولا حسین علیہ الصلوۃ والسلامس، أمِس دٔپۍ زِ اجازت دیُن مےٚ، بہٕ گژھٕ جنگ کرنہٕ خٲطرٕ۔ مولا حسین بالآخر تیار کران حضرت قاسم علیہ الصلوۃ والسلامس۔ یہِ اوس ووتمُت حضرت قاسم علیہ السلام، 14 وُہُر جوان اوس یہِ۔ اَمہِ پتہٕ چھُس دستار لاگان، دستار چھُس لاگان، اَمہِ پتہٕ چھُس یہِ سفید اکھ پلو تھاوان پٮ۪ٹھٕ۔ أمِس چھِ پٮ۪ٹھٕ لاگان اکھ کُرتہٕ اکھ، کُرتہٕ لاگان۔ روایت نقل کران کہِ صرف ٲسٕس اکھ تلوار، ظٲہرن اوس نہٕ گُرِس پٮ۪ٹھ شاید کینٛہہ۔ روایتہِ منٛز چھُ واریاہو نقل کوٚرمُت، شاید اوسُس نہٕ گُر کِہیٖنۍ، کیٛازِ مقتلس منٛز چھُ کُنے جایہِ آمُت لیکھنہٕ۔ حضرت قاسم ییٚمہِ ساتہٕ نیران، سٮ۪ٹھاہ چھِ جنگ کران، سٮ۪ٹھاہ چھِ وٲصلہِ نار واریاہن نفرن کران، مگر ملعوٗن اکھ یِوان، یہِ چھُ تلوار انان، فرقہِ نازنیٖنس چھِ تلوارِ ہُنٛد ضرب وسان، دپان سرِ نازنیٖنس چھِ زٕ نیٖم گژھان۔ حضرت قاسم دِوان ناد پننِس چچہِ بابس، وَلہٕ مےٚ کوٚروٕ زُو فدا، وَلہٕ مےٚ یِیِو نا مدد کرنہِ میانہِ مولا۔ مگر امام حسین کِتھ کٔنۍ یِوان؟ اللہ، امام حسین علیہ الصلوۃ والسلام کِتھ کٔنۍ انان تشریف؟ دپان یِتھ کٔنٮ۪تھ اکھ باز یِوان چھُ وُڈان وُڈان، یِتھ کٔنٮ۪تھ ووت امام حسین علیہ الصلوۃ والسلام۔ روایتہِ منٛز نقل کران، امام حسین علیہ السلام چھُ جنگ کران، ٲخری روایت۔ جنگ چھِ کران یوٗتاہ، گُرۍ سوار چھِ سٲری دوان، أتھۍ اثناہس منٛز چھِ گُرۍ دوران، مگر مولا حسین نظر ترٲیِو، قاسم گوٚو لتہٕ مۄنٛجہِ گُرٮ۪ن، قاسم گوٚو پارٕ پارٕ، امام حسین أمِس تُلان۔ دوٚپُس، میانہِ قاسمہٕ، مےٚ وَن تہٕ بہٕ کیٛاہ جواب دِمے بابس؟ بہٕ کِتھ کٔنۍ نِمَتھ خیمن منٛز؟ اَمہِ پتہٕ چھُ کھۄرن پٮ۪ٹھ کھۄر کھالان، لِتھ وَنہِ یِوان اَتھ حضرت قاسم علیہ السلام خیمہٕ گاہس تل۔ ألا لعنة الله على الكافرين۔ إنا لله وإنا إليه راجعون۔ سيعلم الذين ظلموا أي منقلب ينقلبون۔